تِم پانٛژھ غلطی، یِمو منٛز اکھ غلطی سۄ چھےٚ، ییٚمہِ سۭتۍ اِنسانس قبرِ منٛز عذاب چھُ گژھان۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ تُہۍ سٲلِم ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو پننِس حفظ و امانس منٛز۔ تِم پانٛژھ جایہِ، یِمن جایہِ أسۍ پِشاب چھِ کران، تہٕ تِمو منٛز چھِ اکھ غلطی سۄ، ییٚمہِ سۭتۍ اِنسانس قبرِ منٛز عذاب گژھان چھُ۔ اسلام چھُنہٕ صرف نماز، روزٕ، زکوٰۃ، حجُک ناو کینٛہہ۔ اسلام چھُ اَسہِ عبادتس سۭتۍ سۭتۍ طہارتُک حُکم تہِ دِوان۔ طہارتُک مطلب گوٚو پٲکی۔ صفٲیی چھَنہٕ یہِ پنُن جسم تہٕ پنُن پلوٕے یوت کینٛہہ۔ گۄڈٕ تھاوو أسۍ یاد، رسول اللہ صلی اللہ علیہ وسلمو فرموو، صحیح مسلمُک حدیث شریف چھُ، رسول اللہ صلی اللہ علیہ وسلمو فرموو، صفٲیی چھےٚ نصف ایمان۔ اس لیے گژھِ اِنسان تھاوُن خیال، پنُن پلو، پنُن جسم پاک سۭتۍ سۭتۍ پنُن آس پاس۔ پانٛژن جاین چھِ اَسہِ اسلام پِشاب کرنہٕ نِش رُکاوان۔ نمبر 1، سڑک، یُس اَسہِ سڑک یپٲرۍ لُکھ پکان آسن، سڑکہِ پٮ۪ٹھ پِشاب کرُن منع۔ نمبر 2، کُنہِ تہِ جایہِ ہٕنٛدِس یا کُلہِ کِس شِہلِس تل پِشاب کرُن منع۔ نمبر 3، آبس منٛز، چاہے سُہ رُکِتھ آب ٲسِن یا پکوُن آب ٲسِن، اتھ آس پاس تہِ، تاکہِ آس پاس، یوٗت آس پاس، یُتھ نہٕ یہِ پِشاب کُنہِ سبب حساب ہیٚکہِ اتھ آبس منٛز گٔژھِتھ یا آبس منٛز۔ نمبر 4، کانٛہہ تہِ بیٚہنٕچ جاے ییٚتٮ۪تھ لُکھ آسن بیٚہوان، چاہے تھکہٕ موٗجوٗب یا کُنہِ تہِ ضروٗرت سبب آسن بیٚہوان، تَتٮ۪تھ تہِ گژھِ نہٕ ناپٲکی کَرٕنۍ کینٛہہ۔ نمبر 5، مسجد اندر یا مسجد آس پاس۔ مسجد چھےٚ اللہ تعالیٰ سُنٛد پاک گَرٕ، مسجد ہُنٛد احترام گژھِ تھاوُن، مسجد آس پاس گژھِ پِشاب نِش بچُن۔ اگر لۄکٕٹۍ بچہِ تہِ آسوکھ وٕچھان، تِم تہِ آسوکھ رُکاوان، تِمن تہِ آسو سمجھاوان، اَمہِ چیٖز نِش رُکِو۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، اکثر آسن قبرِ ہٕنٛدِس عذابس منٛز تِم، یِم پِشاب نِش آسن نہٕ بچان کینٛہہ، پِشاب کیو قطرو نِش آسن نہٕ بچان کینٛہہ۔ ییٚمہِ ساتہٕ أسۍ پِشابس آسو بیٚہوان، پِشاب کرو تَمہِ طریٖقہٕ، ییٚمہِ حساب نہٕ پِشابٕچ چھِک یی سانٮ۪ن پلون کینٛہہ۔ اَکہِ ساتہٕ درٛاے رسول اللہ صلی اللہ علیہ وسلم اَکہِ قبرِ پٮ۪ٹھ تہٕ اَتہِ وٕچھُکھ یہِ قبرِ منٛز عذاب، یِمن گوٚو محسوٗس اَتہِ یَتھ قبرِ منٛز چھُ عذاب۔ أمۍ أنۍ سبز موٗر تہٕ تھٲوٕن اَتھ لٲگِتھ۔ دوٚپُن، ییٖتِس کالس یہِ سبز چھےٚ، تر چھےٚ، تیٖتِس کالس بچن یِم عذاب نِش۔ گوٚو، اکھ لۄکُٹ پِشاب قطرٕ، لۄکٕٹ پِشابچہِ چھِکہٕ یِنہٕ سۭتۍ اگر نہٕ اِنسان بچہِ اَمہِ غلطی نِش، اِنسان چھُ گژھان قبرِ ہٕنٛدِ عذابس منٛز۔ اِنسانس پزِ، یِتھ کٔنۍ عبادت چھےٚ ضروٗری، یِتھے کٔنۍ چھےٚ پٲکی۔ یِتھ کٔنۍ مےٚ گۄڈٕنیتھٕے کوٚر عرض، صحیح مسلمُک حدیث شریف، حضور پاک صلی اللہ علیہ وسلم فرموو، صفٲیی چھےٚ نصف ایمان۔ صفٲیی مطلب چھُنہٕ صرف پنٕنۍ پلو تہٕ پنُن جسم پاک تھاوُن کینٛہہ، نہ، صفٲیی چھےٚ جسمس تہٕ پلون سۭتۍ سۭتۍ پنُن اوٚنٛد پوٚک تہِ صاف تھاوُن کینٛہہ۔ پرٛٮ۪تھ کانٛہہ شخص اگر اَمیُک ذِمہٕ دار بنہِ تہٕ زٔمیٖن بنہِ پاک۔ کینٛہہ جایہِ چھےٚ مُقرر آسان، یِم لیٹرِن پوینٹ چھِ آسان، یِم اَمہِ خٲطرٕ، ییٚمہِ ساتہٕ یِم پٮ۪شابٕچ ضروٗرت پیٚیہِ تہٕ یہِ ہیٚکہِ استعمال کٔرِتھ۔ لیکن کانٛہہ جاے چھِ آسان تِژھ تہِ، ییٚتٮ۪تھ نہٕ یِم چیٖز دٔستیاب چھِ آسان کینٛہہ۔ پتہٕ چھِ آسان تَتہِ سۄ جاے، اَکھ گژھِ یہِ آسُن وَتہِ نِش ڈٔلِتھ، بیٚیہِ گژھِ نہٕ آسٕنۍ یہِ سۄ جاے ییٚتٮ۪تھ لُکھ شِہلِس موٗجوٗب آسَن بیٚہوان، بیٚیہِ گژھِ نہٕ بیٚہنٕچ جاے آسٕنۍ، کُنہِ تہِ قٕسمٕچ بیٚہنٕچ جاے آسٕنۍ مُقرر، ییٚتٮ۪تھ نہٕ اِنسانَن، عام اِنسانَن تکلیٖف واتہِ کینٛہہ بیٚہنَس منٛز یا پَکنَس منٛز یا کُنہِ تہِ معاملَس منٛز۔ سۄ جاے چھےٚ وٕچھِنۍ، یعنی کہِ سۄ جاے یوکُن نہٕ لُکَن ہُنٛد یُن گژھُن آسہِ کینٛہہ، یوٚتَتھ نہٕ لُکَن ہُنٛد پَکُن ٹُکُن آسہِ کینٛہہ، سۄ جاے چھِ کَرٕنۍ ییٚتَتھ نہٕ لُکَن تکلیٖف واتہِ کینٛہہ۔ یِم چھِ تِم پانٛژھ چیٖز یِمَن نِش اِنسانَس بَچُن۔ اَتھ مُتعلِق چھِ واریاہ حدیث شریف، ویٖڈیو گژھِ تیٚلہِ واریاہ طویٖل، تہٕ اس لیے کَرو یُتُے اختتام۔ ویٖڈیو کٔرۍزیو ثواب کہِ نیتہٕ ضروٗر شیئر، تِکیٛازِ اگر تُہۍ یہِ ویٖڈیو کٔرِو شیئر، یہِ واتہِ أکِس شخصَس نِش۔ اگر اَکھ شخص اَمہِ گۄناہ نِش رُکیٛاو، تۄہہِ تہِ میلیو تَمیُک ثواب۔ حضور پاک صلی اللہ علیہ وسلم فرموو، ییٚمۍ میون حدیث شریف بوٗز، پتہٕ تِتھے پٲٹھۍ واتنووُن بیٚکِس شخصس تام، اللہ تعالیٰ کرِ تٔمۍ سُنٛد چہرٕ روشن۔ باقٕے شُکریہ، السلام علیکم۔